وَندَس کیُتھ ٲسۍ تھاوان سٲری سٹاٹ کٔرِتھ۔ دۄدٕ دیٖگچا، پَتہٕ ٲسۍ تَتھ بَناوان گُرُس۔ دَپان ٲسِکھ، "ہُمَن تہِ سوٗزِو دۄدٕ سیرا، ہُمَن تہِ سوٗزِو دۄدٕ سیرا۔" ہۄکھنٲیِتھ أنۍ چھِ سُہ ہۄکھنٲیِتھ رٮ۪تہٕ کالَس۔ رۄپیہِ دہ ٲسۍ زینان، اَکھ أکِس ٲسۍ موٚزوٗرۍ تہِ گژھان، کانٛہہ اوس آسان گُزار بنٛد تہِ۔ تِمن دۄہن ٲسۍ خرچات کم، یوٗت اوس نہٕ رٮ۪واج کینٛہہ۔ بس دِوان ٲسۍ أتھۍ گاسس پٮ۪ٹھ ڈُلِنۍ، پٮ۪ٹھٕ ژھٕنیکھ یِہوٚے ژادرا۔ بیٚیہِ ٲسۍ ییر پھِران، پتہٕ چھُ وونان۔ ہاے، وۄنۍ وَنہٕ ہا بہٕ اکھ چیٖز، سرکارن کَرے بیک ٹُو وِلیج سکیٖم، اَسہِ کٲشرٮ۪ن تٔر نہٕ سۄ تہِ فِکرِ۔ تمام دوست کٔرتن میانہِ طرفہٕ مایہِ بَرُت سلام قبوٗل۔ تہٕ آز چھُ سانہِ پوڈکاسٹُک دوٚیِم شُمار۔ تہٕ أزکہِ پوڈکاسٹُک تھیٖم چھُ کٲشُر کلچر۔ آز چھِ اَسہِ سٹوڈیوَس منٛز دعوت دِژمٕژ گُل محمد بٹ صٲبَس، تہٕ یِم وَنن اَسہِ سون کٲشُر کلچر کیٛاہ اوس، سٲنۍ رِشتہٕ تہٕ ہمسایہِ گٔری کۭژاہ خوٗبصوٗرت ٲس، تہٕ سون وۄتھُن بِہُن، سون روزگار، سون پہناو کیٛاہ اوس، تہٕ سٲنۍ زندگی کِتھ پٲٹھۍ ٲس گُزر بسر گژھان۔ تہٕ گُل محمد بٹ صٲب، تُہُنٛد خٲر مقدم چھُ یَتھ پروگرامَس منٛز۔ تہٕ تُہۍ ؤنۍتو اَسہِ، کٲشُر کلچر کیٛاہ اوس؟ یُتھُے سونٛت اوس واتان، تُہۍ کیٛاہ ٲسوٕ کران تہٕ کِتھ پٲٹھۍ ٲسِو تُہۍ پنٕنۍ زندگی پکناوان؟ سونٛتہٕ کال اوس واتان، پتہٕ ٲسۍ تیٚلہِ تِم، بہٕ اوسُس لۄکٹُے، گرٛیٖسۍ، یِم زٔمیٖندار کڑان دانٛد وانٛد، وایان ٲسۍ زٔمیٖن، تیٚلہِ اوس نہٕ ٹریکٹر پکٹر کینٛہہ۔ بیٚیہِ ٲس آنٛگنن منٛزٕے آسان چاروایَن ہٕنٛز گرپا، یِہوٚے ٲس ساران۔ لگان اوس اَتھ سۭتۍ تہِ 10-15 دۄہ۔ دانٛد واینَس سُے یی، پتہٕ اوس بیول وَونُک موقعہٕ واتان تہٕ وَوان ٲسۍ بیول اَتھ زٔمیٖنَس۔ تیٚلہِ اوس آسان بدل بیٲلۍ، آز چھُ بدل بیٲلۍ۔ پتہٕ ٲسۍ گۄڈٕنیتھٕے تِم جوان تُلان، بٔڑۍ مٔہنِوۍ شُرۍ نہٕ کینٛہہ، لورِ، لورِ ٲسۍ ڈٔکھراوان، دِوان ٲسۍ تَتھ، تَتھ ٲسۍ وَنان لَتھ دِنۍ، گۄڈٕنِچ لَتھ زٔمیٖنہِ۔ گٔیے سٹاٹ۔ اَمہِ پتہٕ ٲسۍ 5-10 دۄہ گژھان، دِوان ٲسِس دوٚیِم لَتھ۔ اَمہِ پتہٕ ٲسۍ نہٕ لَتھ پتہٕ دِوان کینٛہہ تہٕ کران ٲسۍ نٮ۪نٛدٕ، تیٚلہِ ٲسۍ ووتُر دانہِ وَوان، تیٚلہِ ٲسۍ نہٕ تھل رُوان کینٛہہ۔ تیٚلہِ ٲسۍ یِتھَے پٲٹھۍ سیوٚدُے کھہنٕے دانہِ وَوان تہٕ یہِ ہسا یہِ تھل ٲسۍ نہٕ کران کینٛہہ۔ دِژایکھ یہِ ترٛیٚیِم نٮ۪نٛدٕ، زنان مٔہنی ٲسۍ نیران تہٕ تِم ٲسۍ کران پتہٕ گۄڈٕ رُو۔ گَنہِ رَس ٲسۍ کَڑان، تَنہِ رَس ٲسۍ ترٛاوان، کَران ٲسۍ گۄڈٕ رُو۔ پَتہٕ ٲسۍ دِوان اَدٕ ژوٗرِم نٮ۪نٛد۔ ژوٗرِم نٮ۪نٛد تہِ مۄکلایَکھ دِتھ تہٕ ٲسۍ پَتہٕ بیٚہان یِم بونہِ شہجارَن۔ تیٚلہِ ٲس نہٕ آسان کٲم تہِ تیٖژ، بیٚیہِ ٲسۍ آسان چاروٲے، گٲو پٲو، یِمٕے ٲسۍ رَچھان۔ یِمٕے ٲسۍ رَچھان۔ تہٕ یوٚتام سُہ دانہِ اوس ییٚلہِ نیران۔ أتھۍ منٛز ٲس یِمَن وارٮ۪ن ہٕنٛز سبزی تہِ آسان زورَن منٛز۔ یِم وانٛگَن ٲسۍ آسان، رٲنٛٹھ وانٛگَن ٲسۍ آسان، اَلہٕ آسہٕ آسان، رازما ٲسۍ آسان۔ بَس یِم ٲسۍ تھاوان یِم وَنٛدَس کِژھ ہۄکھنٲیِتھ۔ أتھۍ اَگستَس منٛز ہیوٗ۔ مےٚ چھُ پٮ۪وان وٕنکٮ۪ن یاد، سُہ گوٚو اَگست، ستمبر، أتھۍ منٛز ٲسۍ تھاوان ہۄکھنٲیِتھ، وَنٛدَس کیُتھ ٲسۍ تھاوان سٲری سٹاٹ کٔرِتھ۔ بیٚیہِ ٲسۍ کُنہِ ساتہٕ دَپان، بوٚڑ دۄہ ووٚڑ دۄہ آسہِ ہے، شیٚمہِ خٲطرٕ آسہِ ہے، مہراج عالمہ کینٛہہ آسہِ ہے، دَپان ٲسۍ، آز اَنو ماز سیرا، کَران ٲسۍ سٲری اُدَر یِدَر رۄپَے 2 رۄپیہِ تہٕ ٲسۍ اَنان۔ بیٚیہِ آسہٕ یِمَن ہمسایَن آسان گٲو پٲو، اگر نہٕ ترٛٮ۪ن گَرَن آسہِ ہے، أکِس گَرَس اوس آسان، تِم ٲسۍ سۄمبراوان دۄدٕ دیٖگچا، پَتہٕ ٲسۍ تَتھ بَناوان گُرُس، مَنٛدان ٲسۍ تَتھ، ٲسۍ وَنان دٲنۍ تُل۔ بَس دَپان ٲسِکھ یِمَن ہمسایَن تہِ نِیِو گُرُس، یِم تَتھ ٲسۍ وَنان گُرُس۔ تہٕ اگر نہٕ کٲنٛسہِ ہمسایَس چایہِ دۄد آسہِ ہے، تیٚلہِ ٲسۍ نہٕ کٕنان کَران کینٛہہ۔ دَپان ٲسِکھ، ہُمَن تہِ سوٗزِو دۄدٕ اَڑِ سیرا، ہُمَن تہِ سوٗزِو دۄدٕ اَڑِ سیرا۔ تہٕ یِہوٚے ٲسۍ کَران۔ کھُدرِ ہُنٛد پوٚژھ ٲسۍ رٮ۪تہٕ کالَس لاگان۔ تہٕ پاپلَنُک یا کھُدرِ ہُنٛدُے قمیٖض یَزار ٲسۍ لاگان۔ تہٕ بَس یِتھَے پٲٹھۍ ٲسۍ وَنٛدُک گُزارا تہِ تھاوان، أڑۍ أڑۍ چیٖز ہۄکھنٲیِتھ، أڑۍ أڑۍ چیٖز ہۄکھنٲیِتھ رٮ۪تہٕ کالَس۔ تہٕ روزگار کیٛاہ اوس؟ تُہۍ کِتھ پٲٹھۍ ٲسِو رۄپیہِ 10 زینان تِمن دۄہن؟ رۄپیہِ 10 ٲسۍ زینان، اکھ أکِس ٲسۍ موٚزوٗرۍ تہِ گژھان، کانٛہہ اوس آسان گُزار بنٛد تہِ، تہٕ بس دِوان ٲسِکھ رۄپیہِ، موٚزوٗرۍ گژھان ٲسۍ نٮ۪نٛدن وٮ۪نٛدن اورٕ یورٕ واریاہن یِمن، یہِ ہسا یہِ بٹن وٹن تہِ ٲسۍ گژھان موٚزوٗرۍ ووٚزوٗرۍ، رۄپیہِ 10 تہِ آسکھ بنان تہٕ أتھۍ پٮ۪ٹھ ٲسۍ گُزارا پکناوان۔ ییٚلہِ وۄنۍ کانٛہہ غریٖبا پٔریٖبا اوس، سُہ اوس انان أمیٖرس نِش بِچور وَڑ تُلِتھ۔ اچھا۔ وَڑ تُلِتھ۔ اچھا، اگر وۄنۍ أسۍ تُہنٛزِ جوٲنی ہٕنٛز کتھ کرو، تُہنٛزِ جوٲنی منٛز کیُتھ دورا اوس تہٕ تُہۍ کیٛاہ ٲسوٕ تمہِ ساتہٕ، پننہِ جوٲنی منٛز کیٛاہ چھُو تۄہہِ کوٚرمُت؟ پننہِ جوٲنی منٛز کوٚرمُت یِہوے، وۄنۍ کیٛاہ وَنو تۄہہِ بہٕ؟ مےٚ چھِ پننہِ جوٲنی منٛز رٔچھمٕتۍ یِہوے زٔمیٖندٲریا کٔرمٕتۍ، بیٚیہِ اوسُس تیٖر ویٖر تہِ رچھان۔ ہُہ یہِ، یِمے گٲو پٲو تہِ رچھان، موٚزوٗرۍ مَشگت تہِ ٲسۍ کران، بس یی ٲسۍ کران۔ اچھا، یِم تُہۍ تیٖر ٲسوٕ رچھان، تُہۍ اگر کٕنان ٲسوٕ، تَمہِ سۭتۍ اوسوٕ تۄہہِ گرٕ پکان تَمہِ؟ اَوا، تیوٗرا ٲسۍ کٕنان، تیوٗت اوس نہٕ یِوان کینٛہہ، رۄپیہِ 5 آسہٕ یِوان، مگر تِمن رۄپین 5 اوس آسان یِوان واریاہ وانہٕ پٮ۪ٹھ۔ اچھا۔ تِمن اوس واریاہ یِوان۔ تہٕ ییٚمہِ ساتہٕ تُہۍ ٲسوٕ موٚزوٗرۍ گژھان، تۄہہِ کوتاہ چھُو موٚزوٗرۍ أنۍمٕژ دۄہس؟ 2 رۄپیہِ، رۄپَے بَجہِ دۄہس۔ 2 رۄپین اوس یِوان چایہِ کِلوٗ۔ کپٲرۍ کپٲرۍ چھو تۄہہِ موٚزوٗرۍ کٔرمٕژ؟ یپٲری پننِسٕے گامس منٛزٕے أنٛدۍ پٔکۍ، زیادٕ دوٗر نہٕ کینٛہہ۔ تِمن دۄہن ٲسۍ خرچات کم، یوٗت اوس نہٕ رٮ۪واج کینٛہہ۔ تہٕ زٔٹ تہِ پۄشاک تہِ ٲسۍ لاگان کمٕے پہن۔ کانٛہہ اوس بِچور پوٚژھُے یوت لاگان رٮ۪تہٕ کالس تہٕ نِباوان اوس۔ یزار ہنا ٲسۍ لاگان۔ وۄنۍ آسہِ ہا کانٛہہ غریٖب پہن، تٔمِس آسہِ ہا کُن رِشتہٕ دٲری منٛز گژھُن، پتہٕ اوس کانٛہہ آسان گُزار بندا پہن، تیٚلہِ ٲسۍ یِم موٗچی ووٗچی، یِم قۄربان وۄربان چپنہِ بناوان، دپیانس ولہٕ نہِ میٲنۍ چپٕنۍ۔ اگر بٮ۪مار وٮ۪مار پیٚیہِ ہے کانٛہہ، تیُتھ پیٚیہِ ہے کانٛہہ بٮ۪مار یُس نہٕ اسلام آباد ہیٚکہِ ہے، اننت ناگ ہیٚکہِ ہے وٲتِتھ، پتہٕ ٲسۍ نیران ہمساے ژۄمرٕ، بناوان ٲسۍ سۄ چارپاے، تٔتھۍ منٛز ٲسِس نِوان۔ اچھا۔ یی چھم پتہ۔ اچھا، مےٚ ؤنۍتو تُہۍ، ییٚمہِ ساتہٕ تِمن دۄہن خانٛدر اوس آسان، آ۔ تُہۍ کیٛاہ ٲسوٕ تَمہِ ساتہٕ نِوان تہٕ تَتہِ کیٛاہ اوس آسان، مِٹھایہِ بدلہٕ کیٛاہ اوس آسان؟ شیٖرِن تہٕ مۄنٛگ گۄژ ٲسۍ چھکان، مِٹھٲے ٲسٕے نہٕ مہرازن، مگر رۄب سٕنٛز یٲری ٲسۍ۔ کٲنٛسہِ ہمسایَس اوس آسان خانٛدر، 10 دۄہ برونٛٹھ ٲسۍ سٲری ہمسایہِ عیٖد کران، فلانٮ۪ن چھُ خانٛدر، تیٚلہِ ٲسۍ یِم چاروٲے پاروٲے تہِ سرٛگی ماران ٲسۍ تہٕ کھٮ۪وان ٲسۍ ہمسایہِ تہِ سالا، بناوان ٲسۍ مٲنٛزِ راتھا باضٲبطہٕ۔ تہٕ یہِ ہسا یہِ مگر چھکہٕ وُدٕ ٲسۍ زالان، اَتھ وَنان آز یِژبنٛد کیٛاہ تام۔ تہٕ مگر یِم مۄنٛگ گۄژ تہٕ شیٖرِنۍ ٲسۍ چھکان، مِٹھٲے ٲس نہٕ تیٚلہِ، ڈوٗنۍ ٲسۍ چھکان۔ گۄڈٕنٮ۪تھ ییٚلہِ مہراز بنایکھ، پٲرایکھ، بس کران ٲسِس کنٛدٕ شربت لُکھ، سۄ ببرِ ترٛیش دۄد ترٛٲیِتھ۔ گژھان اوس آنٛگنہٕ پتہٕ آنٛگنہٕ، دِوان ٲسِس تِم ببرِ ترٛیش، بیٚیہِ ٲسِس کران گُلۍ میوٗٹھ، رۄپے، 2 رۄپیہِ، 8 آنہٕ۔ یہِ ٲسِس گُلۍ میوٗٹھ کران۔ مہرازس پھِرناوان ٲسِس گُرِس پٮ۪ٹھ۔ اگر وۄنۍ تُہۍ کُنہِ جایہِ گٔژھِو، یِتھ پٲٹھۍ زَن أسۍ وٕنکیٚنَس لِفاف چھِ تُلان، اَوا۔ مثال کے طور پر اَسہِ آسہِ کُنہِ جایہِ سنٛگتر درجن نیُن، کینٛہہ، کانٛہہ چیٖز آسہِ نیُن، أسۍ چھِ نِوان یہِ لِفافَس منٛز۔ تُہۍ کِتھ پٲٹھۍ ٲسِو نِوان اگر تۄہہِ چیٖز آسہِ ہا نہٕ کُنہِ جایہِ نِنۍ؟ یِہوٚے زٲنہ وٲنہ ٲسۍ نِوان، ییٚلہِ زیادٕ پَہَن آسہِ ہے نیُن۔ نَتہٕ ٲسۍ چَندٕ وٮ۪ندٕ آسان بٔڑۍ، کانٛہہ اوس گژھان ژۄچہِ وٲرۍ پونٛسہٕ اوس ہووُر نِوان۔ مےٚ چھُ یہِ تہِ وُچھمُت، کانٛہہ گٔیو، یہِ ہا گوٚو فلٲنۍ ہووُر، أمۍ نی ژۄچہِ وٲرۍ پونٛسہٕ یا ہَشہِ کِنۍ چَندَس تیلہٕ وٲرۍ ہی کینٛہہ، تَمٲکۍ پھُٹریا اوسُس نِوان۔ بیٚیہِ کینٛہہ خاص؟ بیٚیہِ کیٛاہ خاص؟ یی چھُم خاص وُچھمُت۔ بس یِتھ کٔنۍ یہِ ٲس شٲہی، مگر فِکری اوس نہٕ تَتھ غریٖبی منٛز تہِ تَران، عٲش عشرت کٔرِتھ ٲسۍ کھٮ۪وان۔ مگر أزِچ آسٲیِش یہِ کینٛہہ، آز چھُ پونٛسہٕ تہِ، ہُہ تہِ چھُ، یہِ تہِ چھُ، تہٕ مگر تیٚلِچ زِندگی ٲس، باسنٕے ٲس نہٕ زَن سختی چھِ۔ یِمَن سٹورَن تہِ اوس نہٕ تیٚلہِ توٚمُل واتان کینٛہہ، اگر واتہِ تہِ تَتھ اوس یِوان پھَکھ۔ اَڑٮ۪ن ٲسۍ پھاکہٕ تہِ لَگان بِچارٮ۪ن، پھاکہٕ تہِ ٲسۍ لَگان۔ گُرُس ٲسۍ چٮ۪وان، چاے ٲسۍ چٮ۪وان پَتہٕ، ٹیٚٹھ چایا تہِ أڑۍ غریٖب۔ یُس تُہُنٛد زٔمیٖن زِراعت اوس، ییٚلہِ تُہۍ اَتھ واتان ٲسوٕ، یوٗت دانہِ اوسا نیران، یوٗت آز چھُ نیران؟ نہ حظ نہ، تیٚلہِ ٲسۍ نیران 2 کویِنٹل ترٛکَس، آز چھِ 6-7 کویِنٹل نیران۔ رب العالمیٖن سٕنٛز سیٖرت باسان اوسُکھ کٲفی چھِ۔ بس مُنان ٲسۍ کنزن منٛز، نالہٕ کِنۍ ٲسۍ تِم مٔردِ آدمۍ کران نٔر، بہٕ اوسُس وٕچھان، پوس اوس آسان کُدرِ ہُنٛد لٲگِتھ، بس مُنان ٲسۍ کنزن منٛز یہِ دانہِ۔ ونٛدٕ کال کیُتھ اوس، تتھ منٛز کِتھ پٲٹھۍ ٲسۍ تُہۍ پنٕنۍ زندگی گُزر بسر کران؟ وَنٛدَس کیُتھ ٲسۍ تھاوان رٮ۪تہٕ کالی واریاہ سامان، گُگجہِ، مُجہِ وُجہِ، یِم ٲسۍ تھاوان کھُوَن منٛز، رانٛٹھ وانٛگَن ہَچہِ ٲسۍ ہۄکھناوان، اَلہٕ ہَچہِ ٲسۍ ہۄکھناوان رٮ۪تہٕ کالی۔ یِمٕے ٲسۍ پَتہٕ وَنٛدَس کھٮ۪وان۔ کۄکَر بَطخ ٲسۍ ماران، ٲسۍ آسان گَرِ، ماران اوس اَکھ ہمساے آز بَطخا کھا یا کۄکرا، پرٛژھان بیٚیہِ ٲٹھَن گَرَن، آز ییٖزیو بَتہٕ کھیٚنہِ سون۔ یِتھَے پٲٹھۍ ٲسۍ ہمساے پانٛژھ 10 گَرٕ آسان، 15 گَرٕ پانہٕ ؤنۍ، 10 دۄہَن ٲسۍ پرٛژھان، اَکہِ دۄہ اوس ماران اَکھ گَرٕ، بیٚیہِ دۄہ اوس ماران بیٛاکھ گَرٕ بَطخا کۄکرا، ہُمَن تہِ ٲسۍ دَپان بَتہٕ کھیٚنہِ یِیِو سون۔ یِم گوٚگجہِ آسہٕ آسان موٗجوٗد، یِمٕے ٲسۍ یِمَن بطخَن تہٕ کۄکرَن ترٛاوان سۭتۍ۔ بیٚیہِ یُس گَرٕ وۄنۍ جان آسہِ ہے، کم از کم اوسُد حال ہیوٗ، ختمہِ شریٖف ٲسۍ تیٚلہِ پَران۔ ختمہِ شریٖف پَرنہِ، بَس ماران اوس کَٹہٕ ہنا، ہمسایَن 20 گَرَن تہِ اوس پرٛژھان بَتہٕ کھیٚنہِ، رِشتہٕ دارَن تہِ اوس پرٛژھان۔ بیٚیہِ دۄہ اوس پَتہٕ ژورِ دۄہہِ ماران بیٛاکھ ہمساے گَرٕ کَٹھا۔ یِتھَے یِتھَے کٔنۍ ٲسۍ نیاز بَتہٕ تہِ کھٮ۪وان۔ وَتھرِ تہِ ٲسۍ ترٛاوان، گاسہٕ گیٚج اَنییَکھ، بَس یِمَے ترٛایَکھ لٲنہِ وَتھرِتھ، یِمنٕے پٮ۪ٹھ ٲسۍ بِہان۔ تہٕ بیٚیہِ ٲسۍ یِنٛدٕر کَتان زَنان مٔہنی، ژادرٕ ٲسۍ کٕنان، پَتہٕ ٲسۍ یَپٲرۍ درٛال پھیران ژادرٕ ہیٚنہِ، کٕنیٛاے ژادرا، آیے تَتھ رۄپیہِ 5، 10، 5، تہٕ بَس، اَتھ اوس بَنان خرٕچ۔ اگر بیٚیِس ہمسایَس تہِ رۄپیہِ 10 پیٚیہِ ہن ضروٗرت، کٲنٛسہِ ہمسایَس اوسُس باسان أمِس چھُ، دِوان اوسُس رۄپیہِ 10 غریٖبَس وُزُم۔ پَتہٕ چھُ رب العالمین نَکھٕ والان وول کِتھ پٲٹھۍ اوس والان۔ تہٕ مےٚ ؤنۍ تو تُہۍ، یہِ وَندٕ کۭتِس ٹایمَس اوس آسان؟ تقریٖباً 5 رٮ۪تَن۔ نومبر پٮ۪ٹھَے یہِ اوس آسان زیادٕ وَندٕ سٹارٹ۔ مےٚ ؤنۍ تو تُہۍ، یَتھ وَندَس منٛز ٲسوا تُہۍ اورٕ یورٕ نیران رِشتہٕ دٲری منٛز، باقٕے چیٖز؟ گژھان ٲسۍ، مجبوٗر گژھِ ہے، کانٛہہ مَرِ ہے، کَرِ ہے، بٮ۪مار وٮ۪مار آسہِ ہے، گژھان ٲسۍ۔ بیٚیِس نی ہے سۭتۍ، پایدَل ٲسۍ گژھان۔ ہو مےٚ وَلو سۭتۍ، دۄہ اوس لَگان پَکنَس، چارٕ تہِ اوس نہٕ۔ چھُ رب العالمینَس پَکناوُن تیٚلہِ تہِ تہٕ آز تہِ۔ تہٕ اَتھ وَندَس منٛز کیٛاہ اوس تُہُنٛد پہناو؟ مطلب، لاگان کیٛاہ ٲسِو تُہۍ، کھۄرَن کیٛاہ ٲسِو تُہۍ نِوان، ییٚمہِ ساتہٕ نٮ۪بَر وغیرہ ٲسِو نیران؟ کھرٛاو ٲسۍ لاگان۔ ییٚلہِ دوٗر آسہِ ہا کانٛہہ، اَڑٮ۪ن ٲسۍ آسان یِمنٕے موچَن ہٕنٛدۍ یِم کھۄر بان۔ یہِ پلاسٹک ولاسٹک اوس نہٕ تیٚلہِ کینٛہہ، تہٕ نِیان کھۄر بانہ لٲگِتھ۔ پُلہٕ ہول ٲسۍ بَناوان گاسہٕ رَزِ، تہٕ بَس پَتہٕ ٲسۍ تِمَن ٲسۍ وَنان کھۄر دَجہِ، ٲسۍ گَنٛڈان پَٹہِ چہِ دَجہِ، تہٕ بَس گژھان ٲسۍ۔ یہِ ہسا یہِ بیٚیہِ ٲسۍ گَری بَناوان، یہِ تیٚلہِ اوس زیادٕ صنعت یِہوٚے یِنٛدٕر کَتنٕچ، تہٕ گَری ٲسۍ ژادرٕ مَنٛڈان، أتھۍ ٲسۍ بَناوان پَتہٕ پٔٹۍ۔ ٹَٹھَن منٛز ٲسۍ مَنٛڈان یِم ژادرٕ تہٕ پَتہٕ ٲسۍ پٔٹۍ بَناوان أتھۍ تہٕ تِمٕے ٲسۍ لاگان۔ بیٚیہِ کیٛاہ کٲم ٲسِو تُہۍ وَندَس منٛز کَران؟ گرٛیٖسۍ ییر پھِران، پَتجہِ وونان، أڑۍ ٲسۍ نِوان اننت ناگ کٕننہِ تہِ، اسلام آباد پَتجا، ژٲنٛگجا۔ تَتہِ تہِ ٲسۍ ہٮ۪وان تِمٕے۔ زَن نہٕ ٲسٕے یہِ ٹیکنالجی، نَتہٕ چھُ سُہ بازر، تَتہِ تہِ اوسُے نہٕ زَن۔ تِم تہِ ٲسۍ پَتجے ہٮ۪وان مٔلۍ۔ تِم ٲسۍ مٔلۍ ہٮ۪وان گامکٮ۪ن گرٛیستٮ۪ن۔ تۭرِ نِش بچنہٕ خٲطرٕ کیٛاہ ٲسۍ تُہۍ، کِتھۍ مکان ٲسۍ، کیُتھ کیٛاہ حساب کِتاب؟ مکان ٲسۍ نہ پرٛٲنی، یِمٕے سیرٮ۪ن ہٕنٛدی گۄپھٕ ہی۔ بس ترٛایاو گُینا پُینا تہِ اَڑیو غریٖبو تہِ وَتھرِتھ۔ بس دِوان ٲسۍ أتھۍ گاسَس پٮ۪ٹھ ڈُلگِنۍ، پٮ۪ٹھ ژھٕنییَکھ یِہوٚے ژادرا۔ یِمَے ژادرٕ آسہٕ نہ تیٚلہِ آسان۔ بیٚیہِ ٲسۍ تیٚلہِ لینٛفہٕ بَناوان کھٔدرِ ہِنٛز۔ کینٛژَن آسہٕ آسان جان لینٛفہٕ، کینٛژَن غریٖبَن آسہٕ نہٕ آسان خاص کینٛہہ۔ اگر أسۍ تُہنٛدِ بچپنٕچ کتھ کرو، کیٛاہ تِمن دۄہن ٲسا بجلی وغیرہ؟ نہ حظ، سۄ کِژھ؟ سۄ کِژھ بجلی؟ تُہۍ کیٛاہ ٲسِو کران تیٚلہِ؟ لٔش زالان، تیٖل اَنان، بَتہِ زالان، ہیوٚر ہیوٚر کُن یِم چھِ، یِم ٲسۍ زالان لٔش، مگر أسۍ چھِ بۄنٕے پَہَن، أسۍ ٲسۍ میٚژِ تیٖل اَنان تہٕ سُے ٲسۍ ترٛاوان۔ تِم ٲسۍ تِم بَتہِ آسان ڈَبہِ بَنٲیِتھ، تِمنٕے ٲسۍ سوتھ بَناوان اَمی کھٔدرِ دَجہِ ہِنٛز۔ یِہوٚے بٔتۍ ٲسۍ زالان، پَتہٕ آیہِ لالٹیٖن۔ اچھا۔ تہٕ بیٚیہِ کِتھ پٲٹھۍ ٲسِو تُہۍ وَندُک یہِ ٹایم پاس کران؟ نہ حظ، یِتھَے کٔنۍ رب العالمین سٕنٛز ژٮ۪ڑا، یِمٕے دٔلیٖل ٲسۍ وَنان تِم پرٛٲنۍ، اَنان ٲسۍ کانٛہہ، یہِ حظ زانہِ کِتاب پَرٕنۍ، وۄنۍ آیَن دٔلیٖلہ أتھۍ شاہنام پاہنام ٲسۍ پَران یِمٕے۔ وَندٕ نیٖرتھٕے یوت یِمَن آستانَن پٮ۪ٹھ لَگان، یِمٕے وۄرثہٕ ٲسۍ لَگان۔ آز ہسا چھُ پھلٲنِس جایہِ باب شُکُر دیٖننہِ، پَتہٕ چھُ بابا رجب دیٖننہِ، پَتہٕ چھُ بیٚیِس جایہِ، پَتہٕ چھُ زَن شاہ صٲبنہِ آسہِ یورٕ، تَتہِ اوس لَگان پرٛو، گۄڈٕ اوس آسان یِمَن آستانَن، بَس گژھان ٲسۍ تیٚلہِ خلق۔ تَتہِ اوس آسان گٮ۪وُن، کیٛاہ تام زوٗل، بَس وٕچھان ٲسۍ تماشا۔ خوشی کٔرۍ کٔرۍ آزے چھی مویوٗس، تَمہِ دۄہ ٲسی نہٕ زَن تَتھ غریٖبی منٛز مویوٗس، یہِ چھُس بہٕ وٕنکٮ۪ن وَنان۔ وٕنکٮ۪ن چھُ جدیٖد دورا، وٕنکٮ۪ن چھُ لُکَن ٹٮ۪نشَن کھیٚمٕتۍ تہٕ مگر تِمَن دۄہَن اوس نہٕ یہِ کینٛہہ۔ یِم منشیٲتی چیٖز، باقٕے چیٖز، یِم چیٖز ٲسۍ نہٕ، سیوٚد سادٕ وُمبرا عٲشا کٔرِتھ کَڑان۔ یُس تِمن دۄہن خانٛدر اوس یِوان کرنہٕ، اہن حظ۔ لم سم اگر أسۍ وٕچھو، کوتاہ خرچہٕ آسہِ ہا تتھ خانٛدرس منٛز لگان؟ نہ حظ، واریاہ سرٛۄجر ٲس، رۄپیہِ 100 کھنٛڈ برونٛٹھ، 200، 300۔ پتہٕ ووت ساسس پٮ۪ٹھ۔ سُہ اوس نہ پننہِ پننہِ حساب اوس نہ کران۔ پھیرن جورا انیایکھ، بُرقہٕ ہنا انیایکھ، بیٚیہِ کیٛاہ ٲسۍ انان؟ أزِکۍ پٲٹھۍ ما ٲسۍ؟ خبرِ دٔجۍ ٲسۍ نِوان پتہٕ، ییٚلہِ بہٕ بوٚڑ پہن تہِ گوس، یژ کال کورِ کرِ ہے کانٛہہ کُنہِ جایہِ، پتہٕ ٲسۍ دَپان، وۄنۍ نِمہوس خبرِ دٔج۔ نِیایکھ کۄکرٕ ہنا یا بتہٕ کہنا مٲرِتھ، بیٚیہِ ٲسۍ ژۄچہِ ژۄمبرٕ نِوان کاندرِس نِش کٔرِتھ، یہِ گٔیے خبرِ دٔج۔ یِہوٚے گٔیے خبرِ دٔج۔ اچھا، مےٚ ؤنۍ تو تُہۍ، برونٛہہ کالہِ چھِ ٲسمٕتۍ کۄکر رچھان لُکھ گرِ، تِمن کۄکرن کوٗتاہ ویلیوٗ اوس آسان تِمن دۄہن؟ یِمٕے کۄکر ٲسۍ نہ گرِ بناوان، یِمٕے بطخ تہٕ کۄکر، بس کھٮ۪وان ٲسۍ عٲشا کٔرِتھ۔ پننیوٕے اتھو ٲسۍ نہ کران تہٕ پننیوٕے اتھو کھٮ۪وان۔ یِم چیٖز، یِم سِنۍ، یِم کۄکر، بطخ وغٲرٕ، یِم ٲسۍ گرِ بناوان۔ وٕنکٮ۪ن نَے چھُ یی گرِ کٲنٛسہِ، وٕنکٮ۪ن چھُ سا اورٕ کُے یِہوٚے۔ تیٚلِکۍ جوان ٲسۍ پانہٕ کران، پانہٕ محنتُک کھٮ۪وان، بوجر ٲسۍ ترٛاوان اَتھ سبزی، صاف سُتھرٕ ٲس۔ وٕنکٮ۪نٕکۍ جوان چھِنہٕ کرنٕے کینٛہہ، یِم چھِ دَپان، ہوٚتٮ۪ن حظ چھُ وانَس پٮ۪ٹھ کٕنُن، تَتھ آسان کھادِ سۭتۍ، تَتھ چھُنہٕ آسان سیوٚد کینٛہہ۔ برونٛٹھِم چیٖز ٲسۍ رٕتۍ، تِم ٲسۍ أسۍ پانہٕ کَمناوان۔ أزِکۍ چھِ کٲہِل، ہے، فلانہِ اوٚن ہوٚتۍ مٔلۍ، أسۍ تہِ اَنو، وۄنۍ کَتھ چھُ کَرُن؟ تیٚلہِ ٲسۍ نہٕ یہِ کران کینٛہہ، تیٚلہِ ٲسۍ أسۍ پننیو اَتھو کران۔ تہٕ پانہٕ ٲسۍ کران، رُت رُت ٲسۍ صاف صاف کھٮ۪وان۔ یہِ کھادِ بلاے وادِ بلاے نہٕ کینٛہہ، تَتھ اوس آسان تَتھ سبزی زبردست، تَتھ ہاکَس مَزٕ، تِمن چیٖزن تیٚلہِ کٮ۪ن مَزٕ، تِمن گۄگجہِ، تِم آسہٕ، یہِ ہسا یہِ بوجرِ سۭتۍ، گرپا سۭتۍ اَصٕل۔ آز چھُ یِمن آسان یہِ زہریٖلہٕ دوا چوٚکمُت، واریاہو کھیوٚو تہِ کُنہِ کُنہِ ساتہٕ آز۔ ہے، یِمو اوس اَتھ کالہٕ دوا کوٚرمُت، یِمو کھیوٚو ہاکھ، وۄنۍ نِیَکھ کالَے ہسپتال، اَتھ اوسُکھ راتھ دوا کوٚرمُت، وَنان آز، تیٚلہِ اوس نہٕ یہِ کینٛہہ۔ آ، میون تجرُبہٕ چھُ وَنان، اگر تیٚلکی پٲٹھۍ أزِکۍ لُکھ تہِ کَرن، خاص بٮ۪مار پٮ۪ن نہٕ کینٛہہ، پنٛنیو اَتھو کَرن، اَصٕل پٲٹھۍ گرپا ترٛاینَس، یِم بَنے کٲہِل تباہ، یِم چھِنہٕ تِم چیٖز اَصٕل چیٖز بَناوان کینٛہہ۔ بہٕ چھُس وَنان تمام کٲشرٮ۪ن لُکَن، پنٛنٮ۪ن اَتھو کٔرِو، جوانَن پنٛنہِ گَرِ نِیِو گرپا، چاروایَن ہُنٛد یِہوٚے ترٛٲیِو اَتھ، بٮ۪ماریو نِش بَچو، کھادِ پٮ۪ٹھ مہٕ تھٲیِو، ہۄتھ پٮ۪ٹھ مہٕ تھٲیِو، پنٛنیو بٮ۪ماریو بغٲر روزِ سبزی۔ ہاے، وۄنۍ وَنہٕ ہا بہٕ اَکھ چیٖز، سرکارَن کَرے بیک ٹُو وِلیج سکیٖم، اَسہِ کٲشرٮ۪ن تٔر نہٕ سۄ تہِ فِکرِ۔ تہٕ ناظریٖن، یِم ٲسۍ گُل کاک اَسہِ سۭتۍ کَتھ کَران، یِم زَن اَسہِ کٲشُر کلچر اوس وَنان۔ تہٕ أزیُک پوڈکاسٹ کَرو أسۍ ییٚتھی ختم۔ اِنشاء اللہ سَمکھو بیٚیہِ نٔیِس پوڈکاسٹَس منٛز۔ دِیِو اِجازت۔ السلام علیکم۔